السلام علیکم ورحمۃ اللہ۔ سٹوڈنٹس، آز چھُ اَسہِ چیپٹر نمبر 13، ایکسرسائز 13.1، کوسچن نمبر 4 ڈسکس کرُن۔ کوسچن نمبر 4 چھُ تُہنٛدِس بورڈس پٮ۪ٹھ یِتھ پٲٹھۍ۔ A cubical block of side 7 centimeter is surmounted by a hemisphere. What is the greatest diameter a hemisphere can have? Also, find the surface area of solid. Find the surface area of solid. گوٚبُر، کوسچن چھُ یِتھ پٲٹھۍ کہِ یُس زن یہِ کیوبِکل بلاک چھُ، یہِ چھُ آمُت سرماؤنٹ کرنہٕ، یعنی اتھ پٮ۪ٹھ چھُ آمُت بیٛاکھ اکھ فگر تھاونہٕ، میٖنٕز ہیمِسفِیر چھُ اتھ پٮ۪ٹھ آمُت تھاونہٕ۔ یُس زن یہِ کیوبِکل بلاک چھُ، کیوبِکل بلاکس یۄس زن پرٛٮ۪تھ کانٛہہ ایج چھِ، یہِ چھِ 7 سینٹی میٖٹر۔ گۄڈٕنیُک کوسچن یتھ اَسہِ آنسر چھُ دیُن، سُہ چھُ what is the greatest diameter a hemisphere can have؟ تُہۍ ؤنِو سا، یُس یہِ ہیمِسفِیر اتھ پٮ۪ٹھ سرماؤنٹ آو کرنہٕ، امِچ گریٹسٹ ڈایمیٖٹر یا پاسِبل ڈایمیٖٹر کیٛاہ ہیٚکہِ ٲسِتھ؟ Find the surface area of solid. تہٕ یُس یہِ سالِڈ بنیو اَسہِ وۄنۍ، امہِ پتہٕ چھُ اَسہِ امیُک سرفیس ایریا معلوٗم کرُن۔ تُہۍ چھِو گوٚبُر میون ییٚمہِ کوسچنٕچ یۄس زن فگر چھِ، یہِ چھِ اِمیجِن تُہۍ کرٕنۍ۔ اِمیجِن کرنہٕ خٲطرٕ مےٚ اوٚن تھوڑا بہت ایکسپیرمنٹ اکھ تۄہہِ برونٛہہ کَنہِ، ییٚمہِ سۭتۍ تُہۍ یہِ تھوڑا بہت انڈرسٹینڈ ہیٚکہِ گٔژھِتھ۔ چلو، یہِ مٲنِو تُہۍ، یہِ چھُ کیوبِکل بلاک، اگر یہِ کیوبایڈل چھُ باسان، مگر تُہۍ کٔرِو اِمیجِن یہِ کیٛاہ سا چھُ کیوبِکل بلاک۔ ٹھیٖک چھا سا گوٚبُر؟ یُس مےٚ اَتھس کیٛاہ چھُ یہِ، یہِ کیٛاہ سا چھُ ہیمِسفِیر شیپ۔ ٹھیٖک چھا سا گوٚبُر؟ یِہے ہیمِسفِیر یُس زن چھُ، یہِ چھُ یِوان سرماؤنٹ کرنہٕ أکِس فیسس پٮ۪ٹھ۔ ایگزیکٹلی یِتھ پٲٹھۍ بنے سٲنۍ فگر۔ یۄس زن فگر سٲنۍ چھِ، سۄ کیٛاہ سا چھِ سٲنۍ بنان یِتھ پٲٹھۍ یہِ فگر۔ یعنی أکِس کیوبِکل بلاکس پٮ۪ٹھ چھِ اکھ ہیمِسفِیر آمُت سرماؤنٹ کرنہٕ۔ گۄڈٕنیُک کوسچن یُس زن چھُ گوٚبُر میون، سُہ چھُ دپان، تُہۍ ؤنِو سا یتھ ہیمِسفِیرس کۭژاہ ہیٚکہِ پاسِبل ڈایمیٖٹر ٲسِتھ؟ ییٚمِچ پاسِبل ڈایمیٖٹر آسہِ، یہِ ہیٚکہِ تیٚلہِ یتھ پٮ۪ٹھ سرماؤنٹ گٔژھِتھ، ییٚلہِ زن یہِ ایگزیکٹلی یُس زن سایڈ آسہِ ییٚمہِ کیوبُک، یِہے گژھِ ڈایمیٖٹر بنٕنۍ یُس زن ہیمِسفِیر چھُ، تیٚلہِ ہیٚکہِ یہِ اتھ پٮ۪ٹھ سرماؤنٹ گٔژھِتھ۔ میٖنٕز ییٚکہِ یِتھ پٲٹھۍ یتھ فیسس پٮ۪ٹھ یہِ پٮ۪وان چھُ، تُہۍ ہیٚکِو پانے وٕچھِتھ، یہِ چھُ برابر ٹچ کران یِم زن اپوزِٹ ایجز زٕ چھِ۔ میٖنٕز یِمن چھِ درمیان پانہٕ ؤنۍ فٲصلہٕ 7 سینٹی میٖٹر۔ اَمہِ مطلب گوٚو یۄس زن سٲنِس ہیمِسفِیرس گریٹسٹ ڈایمیٖٹر آسہِ ییٚتہِ پٮ۪ٹھ یوٚت تام، ییٚتہِ کیٛاہ سا آسہِ سٲنۍ گوٚبُر میون 7 سینٹی میٖٹر۔ گوٚو گۄڈٕنیُک کوسچن کلیئر۔ پارٹ نمبر فرسٹ گوٚو کلیئر کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ہیمِسفِیرٕچ ڈایمیٖٹر معلوٗم کٔرِتھ۔ سُہ چھُ یِہے کہِ یتھ سرفیسس پٮ۪ٹھ یہِ چھُ، أسۍ وٕچھو تتھ کوتاہ چھُ سایڈ۔ یہِ چھُ کیوبِکل فیسس پٮ۪ٹھ، اتھ چھُ سایڈ 7 سینٹی میٖٹر۔ امہِ مطلب گوٚو ییٚمِچ پاسِبل ڈایمیٖٹر تہِ بنہِ تُہنٛز 7 سینٹی میٖٹر۔ وٕچھِو گوٚبُر میون، یِتھ پٲٹھۍ چھُ تُہنٛد سالِڈ وۄنۍ بنان۔ سالِڈ تُہنٛد چھُ یِتھ پٲٹھۍ بنان۔ امہِ مطلب گوٚو گوٚبُر، ییٚمہِ سالِڈُک چھُو تۄہہِ سرفیس ایریا معلوٗم کرُن۔ یہِ تۄہہِ یتھ منٛز اتھِ چھُو یِوان، مےٚ ووٚن سرفیس ایریا گوٚو تی، تِہنٛدٮ۪ن فیسن ایریاہن سم کرُن، سُے بنہِ تُہنٛد سرفیس ایریا۔ یتھ منٛز چھُو تۄہہِ گۄڈے یِوان یہِ کہِ پیٚٹھِم یہِ ٹاپ اتھِ ہیمِسفِیرُک، this is called the curved face of hemisphere. Curved faces منٛز چھِ أسۍ معلوٗم کران کٔروٕڈ سرفیس ایریا۔ فردر، امہِ پتہٕ چھُ تۄہہِ یہِ اکھ فیس اتھِ یِوان کیوبُک، یِتھے پٲٹھۍ چھُ تۄہہِ یہِ اکھ فیس کیوبُک اتھِ یِوان، گٔے زٕ فیس۔ یِتھے پٲٹھۍ چھُ تۄہہِ یہِ اکھ فیس کیوبُک یِوان، گٔے ترٛےٚ فیس۔ یِتھے پٲٹھۍ چھُ تۄہہِ ییٚمہِ اَندُک فیس یِوان، یِم گٔے ژور فیس۔ بٔنِم فیس، یِم گٔے پانٛژھ فیس۔ ٹھیٖک گوٚبُر؟ امہِ پتہٕ یُس زن شیٚیِم فیس چھُ، شیٚیِم فیس یُس زن چھُ گوٚبُر میون، شیٚیِم فیس چھُنہٕ تۄہہِ کمپلیٖٹ اتھِ یِوان کینٛہہ۔ شیٚیِم فیسس منٛز کیٛاہ سا چھِ اَسہِ خٲلی کارنٲرٕس اتھِ یِوان۔ شیٚیِم فیس چھِ اَسہِ خٲلی کارنٲرٕس اتھِ یِوان۔ اما یُس زن ییٚمہِ کیوبایڈُک یُس زن یہِ سالِڈ چھُ، ییٚمیُک سرفیس ایریا ہٮ۪کو أسۍ معلوٗم کٔرِتھ، یتھ منٛز زن یہِ کنٹین چھُ گوٚمُت۔ مگر یاد چھُ تھاوُن گوٚبُر میون، یُس زن یہِ کیوبِکل بلاک چھِ، یتھ منٛز چھِنہٕ شۄنوَے فیس ایگزسٹ گژھان کینٛہہ۔ أکِس فیسس منٛز چھُ کینٛہہ تام اَسہِ غٲب گژھان، کینٛہہ تام چھُ غٲب گژھان یہِ کہِ یہِ ہن، ییٖژہن ہیمِسفِیرس سرکیولر بیس چھِ، ییٖژہن چھِ امہِ فیس منٛز غٲب گژھان۔ میٖنٕز یِتھ پٲٹھۍ ہاوٕ بہٕ تۄہہِ۔ میٲنِس یتھ ہینٛڈ پٮ۪ٹھ اوس تۄہہِ یِتھ پٲٹھۍ ہیمِسفیرٕچ بیس، سرکیولر بیس ٲس ہیمِسفیرٕچ یتھ ہینٛڈ پٮ۪ٹھ بِہِتھ۔ امیُک مطلب گوٚو یہِ ایریا ہن گژھِ اَسہِ کم۔ ٹھیٖک چھا گوٚبُر میون؟ یہِ ہن ایریا یۄس ہن یہِ ہیمِسفیرِکل سرکیولر بیس چھِ، یتھ فیسس پٮ۪ٹھ یہِ بیٖٹھ، یہِ ہن چھنہٕ اَسہِ اَتھِ یِوان کینٛہہ۔ امیُک مطلب گوٚو یہِ فیس کرو أسۍ امہِ سرکیولر فیسُک، یُس زن چھِ سرکیولر بیسٕچ، امیُک ایریا کرو أسۍ یہِ ہن سبٹریکٹ۔ وۄنۍ کِتھ پٲٹھۍ ہیٚکِو تُہۍ گوٚبُر میون کٔرِتھ ییٚمہِ سالڈُک سرفیس ایریا؟ ییٚمہِ سالڈُک سرفیس ایریا ہٮ۪کو أسۍ معلوٗم کٔرِتھ۔ چلو نِیِو شٮ۪نوَے فیس کیوٗبایڈٕکۍ۔ گوٚو سرفیس ایریا آف کیوٗب، یُس زن کیوٗبِکل بلاک چھُ، اکھ کرو أسۍ ییٚمیُک سرفیس ایریا۔ امہِ پتہٕ ییٚلہِ بہٕ اتھ پٮ۪ٹھ کَن تھاوٕ یہِ، گوٚو کٔروٕڈ سرفیس ایریا، ٹوٹل نہٕ کینٛہہ، بلکہِ بٔنِم فیس چھُنہٕ اَسہِ اَتھِ یِوان، بٔنِم فیس چھُنہٕ اَسہِ اَتھِ یِوان، اَسہِ چھُ ہیٚرمٕے یوت فیس یِوان۔ گوٚو curved surface area of hemisphere، دوٚیِم چیٖز۔ مگر یپٲرۍ کوٚر اَسہِ سرفیس ایریا آف کیوٗب، یپٲرۍ ووٚن مےٚ تۄہہِ شٮ۪نوَے فیس چھِنہٕ اَتھِ یِوان کینٛہہ۔ گوٚو ماینس کرہوس یۄس زن یتھ فیسس تل یہِ ہن چھِ گژھان غٲب۔ That means یہِ چھُ ایریا آف سرکل۔ سمجھ آو گوٚبُر مےٚ؟ أسۍ یِمو پننِس کوسچنس پٮ۪ٹھ، یِہوٚے چھُ کوسچن سون ونان۔ دَپان تُہۍ ؤنِو سا، اگر کیوٗبِکل بلاکس پٮ۪ٹھ چھُ سرماوُنٛٹ گژھان اکھ ہیمِسفیئر، تُہۍ ؤنِو سا، یُس زن یہِ سرفیس ایریا چھُ، یُس زن یہِ کیوٗبِکل بلاک چھُ یا سالِڈ چھُ، ییٚمیُک سرفیس ایریا کوتاہ آسہِ؟ مور اوور، تہٕ یُس زن یہِ ہیمِسفیئر آسہِ گوٚبُر میون، اَمِچ یۄس زن پاسِبل ڈایمیٖٹر چھِ، سۄ کۭژاہ آسہِ؟ أسۍ یِمو پننِس کوسچنس پٮ۪ٹھ۔ وٕچھ سا گوٚبُر، مےٚ دوٚپ greatest diameter of a hemisphere۔ یۄس زن گریٹسٹ ڈایمیٖٹر آسہِ ہیمِسفیئرٕچ، یہِ کیٛاہ سا آسہِ اَسہِ برابر ایج آف کیوٗب۔ تُہۍ چھِو گوٚبُر مےٚ پَیی، کوسچنس منٛز چھےٚ تۄہہِ دِتھ edge of cube is equal to 7 centimeter۔ گوٚو یۄس زن گریٹسٹ ڈایمیٖٹر آسہِ ہیمِسفیئر خٲطرٕ، سۄ تہِ آسہِ 7 centimetre. Therefore radius of hemisphere is equal to 7/2 centimeter. Now, surface area of solid. ییٚمہِ سالِڈُک سرفیس ایریا کِتھ پٲٹھۍ ہٮ۪کو أسۍ معلوٗم کٔرِتھ؟ سُہ چھُ آسان گوٚبُر میون برابر، مےٚ ووٚن تۄہہِ بیٚیہِ، یہِ تُلو بہٕ بیٚیہِ اَکہِ لَٹہِ۔ یہِ سالِڈ، اَتہِ چھُ تۄہہِ یِوان curved surface area of hemisphere، بیٚیہِ کرہوس کیوٗبُک ٹوٹل سرفیس ایریا، یعنی سُہ چھُ آسان برابر 6L square. کیوٗبُک کرو أسۍ ٹوٹل سرفیس ایریا، مگر کیوٗبٕکۍ چھِنہٕ شٮ۪نوَے فیس یتھ منٛز ایگزسٹ گژھان کینٛہہ۔ أکِس فیسس منٛز چھِ اَسہِ خٲلی کارنرٕے یوت اَتھِ یِوان، أڑِس ہَن چھِ بِہِتھ سرکیولر بیس ہیمِسفیئرٕچ۔ گوٚو یتھ پٮ۪ٹھ سرکیولر بیس چھِ یتھ ہَنہِ منٛز بِہِتھ، سۄ ہَن کرو أسۍ سبٹریکٹ۔ گوٚو مےٚ کیٛاہ سا گوٚبُر میون، surface area of solid is equal to CSA of hemisphere plus surface area of cube، ہیمِسفیئرُک کٔروٕڈ surface area, کیوٗبُک surface area, minus base area of hemisphere۔ یہِ ماینس کیٛازِ کوٚر مےٚ بیس ایریا ہیمِسفیئرُک؟ ییٚتہِ حظ بنوو مےٚ کیوٗبُک اکھ فیس، یتھ پٮ۪ٹھ زن ہیمِسفیئر چھُ پُٹ گوٚمُت، سرماوُنٛٹ گوٚمُت۔ وٕچھِو گوٚبُر مےٚ، اَتہِ چھِ کارنرٕے یوت اَتھِ یِوان۔ یِمن مےٚ یہِ کہِ تھوٚو یہِ کٔرِتھ یہِ ڈاٹ ہیوٗ۔ کارنرٕے یوت چھِ اَسہِ اَتھِ یِوان۔ اگر أسۍ 6L square لیکھو، اَمہِ مطلب گوٚو شٮ۪نوٕنی فیسن ہُنٛد سرفیس ایریا۔ سُہ گژھِ غلط، تِکیٛازِ أڑِس ہَنہِ چھُ اَسہِ بِہِتھ سرکیولر بیس ہیمِسفیئرٕچ۔ دیرفور یتھ ہَنہِ سرکیولر بیس چھِ بِہِتھ، سۄ ہَن کرو سبٹریکٹ۔ گوٚو مےٚ لیوٚکھ curved surface area of hemisphere plus surface area of cube minus کرہوس base area of hemisphere. تُہۍ چھا پَیی بیس ایریا یۄس زن ہیمِسفیئرٕچ چھِ آسان، یہِ چھِ آسان سرکل۔ That means سُہ بَنہِ ایریا آف سرکل۔ ٹھیٖک چھا گوٚبُر؟ چلو أسۍ یِمو سوال، أسۍ کرہون سوال solve. Which implies curved surface area of hemisphere. یہِ کہِ گوٚبُر تۄہہِ برونٛٹھ کَنہِ لیٖکھِتھ curved surface area of hemisphere 2 pi r square۔ أسۍ لیکھو 2 pi r square plus surface area of cube۔ Surface area of cube تہِ چھُ یہِ کہِ لیٖکھِتھ 6 times L square, where L representing the side of a cube, 6L square minus base area of hemisphere. Base area of hemisphere, that is the circular base, means area of circle, pi r square. Right? امہِ پتہٕ گوٚبُر میون 2 pi r square minus کرہوس 1 pi r square، تتہِ نیرِ pi r square، بیٚیہِ روزِ 6L square۔ یہِ کیٛاہ سا اَنان بہٕ گۄڈٕنیتھ 6L square plus minus گوٚو minus 2 pi r square minus pi r square گوٚو pi r square۔ أسۍ دِمو پنٕنۍ پنٕنۍ ویلیوز، تیٚلہِ کرو پُٹ یتھ منٛز، سُہ گوٚو which further implies 6 L square, L square بَنہِ 7 سکیر minus pi 22 upon 7 into R square 7 upon 2 into 7 upon 2۔ ٹھیٖک چھا سا گوٚبُر؟ اوٚتام سمجھ کلیئر گژھان؟ سُہ گوٚو which implies 7 into 7، 49۔ ییٚتھس ہیٚکِو تُہۍ اَنٛدس کُن کٔرِتھ گوٚبُر میون۔ 49س دِمو 6 سۭتۍ ملٹِپلاے۔ 6 9 are 54، 6 4s are 24 and 29۔ 24 plus 5، 29۔ Means 7 into 7، 49، 49 into 6 will give us 294. Minus 7 تہٕ 7 cancel، 2 1 are 2، 11 are۔ ٹھیٖک چھا گوٚبُر میون؟ 11 7 are 77 divided by 2، divided by 2، sorry، ییٚتہِ حظ روزِ نِشٲنی پلسٕچ۔ 2 pi R square minus pi R square۔ سُہ گوٚو 294 plus 77 by 2، 77 by، which further implies 294 plus 77 by 2، means 77 half کرو أسۍ، سُہ نیرِ گوٚبُر میون 38.5، 38.5۔ ٹھیٖک چھا گوٚبُر؟ 77س ییٚلہِ أسۍ ہاف کرو، سُہ نیرِ 38.5، 38.5۔ نو کٔرِو سا یِمن دۄن تُہۍ پلس، وٕچھو اَتہِ کیٛاہ نیرِ اَسہِ۔ یہِ چھُ 294 پوینٹ تھاوو 0، تِکیٛازِ اَتھ منٛز چھُنہٕ ڈیسِمل پوینٹ کٕہٕنۍ، یُس زَن ڈیسِمل ڈِجِٹ چھُ، سُہ چھُنہٕ کٕہٕنۍ، أسۍ ہٮ۪کو 0 تھٲیِتھ۔ ییٚتہِ کَرہوس 38.5۔ 5، 8 plus 4، 12، 10 plus 3، 13، 2 plus 1، 3۔ Means 332.5 centimetre square. یہِ کیٛاہ سا آسہِ سون سرفیس ایریا، یُس اَسہِ گوٚبُر میون یہِ سالِڈ چھُ، اَمیُک سرفیس ایریا آسہِ 332.5 centimetre square. بیٚیہِ اَکہِ لَٹہِ، surface area of solid, curved surface area of hemisphere plus surface area of cube minus base area of hemisphere، minus base area of hemisphere۔ Curved surface area of hemisphere چھُ آسان برابر 2 pi R square plus surface area of cube 6 L square minus base area of hemisphere pi R square۔ 2 pi R square minus pi R square، بوٚڑ چھُ پلس، نِشٲنی روزِ پلسٕچ۔ اَسہِ گٔے مِسٹیک تھوڑا۔ 6 L square plus 2 pi R square minus pi R square، اَتہِ بَنہِ pi R square۔ 6 into 7 square plus pi R square، 22 upon 7 into 7 by 2 into 7 by 2۔ 7 into 7، 49، 49 into 6، 294، plus 7 and 7 will go، 2 1 are 2، 11 are 22، 11 7، 77 divided by 2۔ ٹھیٖک گوٚو؟ 77 ڈِوایڈ باے 2، ییٚلہِ أسۍ 77ُک ہاف کرو، سُہ چھُ نیران 38.5۔ 294 پلس 38.5 ییٚلہِ أسۍ کرو، سُہ چھُ نیران 332.5 سینٹی میٹر سکویر۔ یہِ اوس کوسچن نمبر 4، ایکسرسائز 13.1۔ السلام علیکم students, question number 5، exercise 13.1۔ A hemispherical depression is cut out from one face of a cubical wooden block such that the diameter L of a hemisphere is equal to the edge of the cube. Determine the surface area of remaining solid. بالکل کوسچن نمبر یُس زن گۄڈنیُک اَسہِ کوٚر، تمیُک کنورس۔ کوسچن نمبر 4س منٛز اوس ہیمِسفِیر آمُت سرماؤنٹ کرنہٕ، یعنی اتھ پٮ۪ٹھ اوس آمُت بناونہٕ۔ وٕنکیٚس چھُ آمُت یُس زن یہِ وُڈن بلاک چھُ، کیوبِکل بلاک، امہِ منٛز چھُ آمُت ڈِپریس کرنہٕ، کٹ کرنہٕ ہیمِسفیرِکل بلاک۔ فِگرِ منٛز ہیٚکِو تُہۍ وٕچھِتھ، یہِ کہِ بۄن کُن أکِس فیسس چھُ آمُت کھننہٕ، امہِ منٛز چھُ آمُت نٮ۪بر کرنہٕ، اتھ چھِ آمٕژ بناونہٕ شکل ہیمِسفیرٕچ۔ ٹھیٖک گوٚو؟ یِہے گوٚو a hemispherical depression is cut out from one face of a cubical block such that یۄس زن ڈایمیٖٹر چھِ ہیمِسفیرٕچ، ییٚتہِ پٮ۪ٹھ یوٚت تام، یۄس زن ڈایمیٖٹر چھِ ہیمِسفیرِکل بلاکٕچ، یہِ کیٛاہ سا چھِ برابر یُس زن ایج یا سایڈ آف کیوب چھُ۔ سیم، because أتھۍ منٛز یُس زن یہِ کیوبِکل بلاک چھُ، اَمی منٛز چھُ آمُت ہیمِسفیر کٹ کرنہٕ۔ اَسہِ چھُ کرُن ڈِٹرمایِن یُس زن یہِ سالِڈ چھُ، ریمینِنگ سالِڈ، اَمیُک گوٚبُر میون سرفیس ایریا کیٛاہ آسہِ۔ کِہیٖنۍ چھُنہٕ کرُن، بالکل یۄس اَسہِ فارمولا کوسچن نمبر 4 منٛز پُٹ کٔر، سیم فارمولا چھُ یَتھ منٛز تہِ پُٹ کرٕنۍ۔ Because اَتھ منٛز ییٚلہِ تُہۍ پٮ۪ٹھ کِنۍ یہِ کٹ کٔرِو، تَتہِ یِیوٕ تۄہہِ ہیمِسفیرِکل ڈِپریشن اَصٕل پٲٹھۍ اَتھِ، تَمیُک کٔروٕڈ فیس۔ میٖنٕز أسۍ کرو کٔروٕڈ سرفیس ایریا ہیمِسفیرُک، پلس کرہوس surface area of cube, minus کرہوس بیس ایریا، because اَتہِ چھِ یہِ کہِ یِم کُنج روزان موٗجوٗد، یِہن چھس گژھان سبٹریکٹ، سبٹریکٹ چھِ گژھان سرکلٕچ ہن۔ یہِ کہِ یِتھ پٲٹھۍ گوٚو بنیو، یِہن تہِ چھُ یِوان نٮ۪بر کرنہٕ، کٹ کرنہٕ۔ گوٚو یِہن کرہوس ماینس، ماینس کرہوس سرکلٕچ ہن۔ ٹھیٖک گوٚو؟ بیٚیہِ کرو یِہوٚے فارمولا پُٹ۔ فِکرِ منٛز ہیٚکِو تُہۍ یِتھ پٲٹھۍ وٕچھِتھ، ایگزیکٹلی ہٮ۪کہٕ نہٕ بہٕ ہٲوِتھ کینٛہہ، because یہِ چھُنہٕ مےٚ ہالو کینٛہہ۔ یِتھ پٲٹھۍ چھُ وٕنکیٚس یِوان، ٲدۍ اوس پٮ۪ٹھ آمُت تھاونہٕ، وٕنکیٚس چھُ اَکہِ فیس منٛز یِوان ہیمِسفیر یِتھ پٲٹھۍ کٹ کرنہٕ۔ مگر یہِ چھُنہٕ ہالو کینٛہہ، تُہۍ ہیٚکِو أنٛدرۍ کِنۍ یَتھ اَصٕل پٲٹھۍ وٕچھِتھ کٔروٕڈ، یُس زَن بۄن کُن آسہِ سُہ بلجِنگ آوُٹ۔ مگر چھُ یِوان اَکہِ فیس منٛز کھننہٕ یہِ۔ اَتہِ چھِ خٲلی روزان یِم کُنجی یوت یَلہٕ۔ گوٚو فارمولا کرو سۄے پُٹ، بالکل سۄے۔ Curved surface area of hemisphere, curved surface area of cube minus base area of hemisphere. تھٲیِو گوٚبُر دھیان سولوٗشنس کُن۔ کر پاز۔ وٕچھِو سا گوٚبُر۔ Given that diameter of hemisphere is equal to edge of cube. یُس زن ڈایمیٖٹر ہیمِسفیرس چھِ، تیوٗتاہ چھُ سایڈ اَسہِ دِتھ، یعنی ایج دِتھ کیوٗبٕچ، تہٕ اورَے چھِ اَمِچ ڈایمینشن دِتھ L۔ أمۍ چھُنہٕ یوٗنِٹ مینشن کوٚرمُت کینٛہہ، سینٹی میٖٹر چھا، میٖٹر چھا، L چھُنہٕ دیُتمُت۔ دیرفور یۄس زن ریڈیس چھِ ہیمِسفیرٕچ، سۄ کیٛاہ سا بَنہِ سٲنۍ L divide by 2, half of diameter. Now surface area of remaining solid, یا simply surface area of solid is equal to surface area of cube، اکھ چھُ اتھ منٛز کیوب ایگزسٹ گژھان، plus curved surface area of hemisphere، because تُہۍ ییٚلہِ یہِ کٹ کرہون أسۍ، اَتہِ یِیَس کٔروٕڈ سرفیس ایریا یوت اَتھِ، ماینس کرہوس بیس ایریا آف ہیمِسفیر، یُس ہن زن یتھ منٛز کٹ گٔے سرکلٕچ۔ ٹھیٖک گوٚبُر؟ تھٲیِو دھیان۔ Curved surface area of hemisphere چھو تۄہہِ پَیی 2 pi r square، surface area of cube تہِ چھو تۄہہِ پَیی، یہِ چھُ آسان برابر 6L square. یتھ منٛز کرو أسۍ پُٹ، مےٚ لیوٚکھ surface area of cube 6L square plus curved surface area of hemisphere 2 pi r square minus base area of hemisphere is equal to pi r square. Base area، یہِ بنہِ سرکلُک ایریا۔ سُہ گوٚو which implies 6L square، یہِ روزِ unchanged because اورے چھُ وٕنکیٚس سایڈ L اَسہِ دِتھ۔ L multiplied by 2 times gives us L square plus، بٔڑِس چھِ نِشٲنی plus, 2 pi r square minus pi r square، اَتہِ بَنہِ pi r square، which further implies 6L square plus pi تھٲیہُن unchanged because اَسہِ چھُنہٕ ییٚتھَس پوٗرٕ ڈایمینشن دِتھ کینٛہہ، یہِ سایڈ کۭژاہ چھِ یا ڈایمیٖٹر کۭژاہ چھِ، پائی تھاوُن unchanged۔ R square گوٚو L divided by 2 whole square۔ ٹھیٖک چھا گوٚبُر؟ سُہ گوٚو which implies 6L square plus pi L 2 times L square divided by 2 2 are 4۔ ٹھیٖک گوٚبُر؟ Which further implies، تُہۍ ہیٚکِو کرٛاس ملٹِپلیکیشن کٔرِتھ یا ڈِنامنیٹر سیم کٔرِتھ۔ ڈِنامنیٹر اگر أسۍ سیم کرو یا کرٛاس ملٹِپلیکیشن کٔرِتو، 6 4 are 24 L square plus pi L square 1 r گوٚو pi L square divided by 4 1 r گوٚو 4۔ سمجھ آو گوٚبُر؟ کرٛاس ملٹِپلیکیشن کٔر مےٚ، which further implies، امہِ پتہٕ وٕچھو وۄنۍ اَسہِ کیٛاہ گژھِ کامن اَتہِ۔ پیٚٹھمِس منٛز چھُ L square تہٕ L square، کرو أسۍ L square common. بۄن کرہون 4 نٮ۪بر، یہِ چھُ دۄنوٕنی۔ گوٚو L square divided by 4 کوٚر مےٚ کامن۔ بریکٹ سٹارٹ، ییٚتہِ بچو تُہُنٛد 24 پلس ییٚتہِ بچو تُہُنٛد پائی سکویر یوٗنٹ۔ یہِ کیٛاہ سا آسہِ تُہُنٛد سرفیس ایریا یُس زن ریمیننگ سالڈ آسہِ۔ ایل گژھِ تۄہہِ معلوٗم، تُہۍ ہیٚکِو پانے پایس ویلیو دِتھ، اتہِ ہیٚکِو تُہۍ آرام سان سرفیس ایریا ریمیننگ سالڈ کٔرِتھ۔ شُکریہ۔